رب کعبہ کی قسم، رب کعبہ کی قسم، رب کعبہ کی قسم، یہِ قوم چھِ ذلالتس منٛز توٚتامَتھ، یوٚتامَتھ نہٕ سٲنۍ یِم تعلیٖمی ادارٕ مضبوٗط آسن۔ یہِ قوم چھِ رذالتس منٛز توٚتامَتھ، یوٚتام نہٕ تعلیٖمی ادارٕ آسن۔ تُہۍ چھِوا ونان سٲنۍ ہسپتال چھِ ترقی منٛز، یہِ ڈاکٹر کتہِ أنِہُن؟ تُہۍ چھِوا ونان سٲنۍ تحصیٖل چھِ مضبوٗط، یہِ تحصیٖلدار کتہِ أنِہُن؟ تُہۍ چھِوا ونان سٲنۍ ڈسٹرکٹ چھِ، یہِ ڈی سی صٲب کتہِ أنِہُن؟ یہِ گژھِ تیٚلہِ تیار، ییٚلہِ امہِ منٛز ناوٕکۍ کِتھۍ ادارٕ مضبوٗطی سان، ییٚلہِ یِمن قوم حوصلہٕ افزٲیی بخشہِ۔ تُہۍ چھِوا ییٚتہِ کِس وۄستادس سۭتۍ لڑٲے کران؟ تۄہہِ چھُنو کٔمۍ تامَتھ یہِ بے کلٲزی ہٲومٕژ۔ تُہۍ چھِوا معموٗلی مسلن پٮ۪ٹھ، وۄستاد چھِ بچس تھپیر لایان تہٕ تُہۍ چھِوا میٖڈیہٕکۍ یِم کیمرا کھڑا کران؟ مےٚ چھُس نہٕ اتھ سۭتۍ قطعاً کمپرومایز کران، وتہِ پٮ۪ٹھ کرِ کانٛہہ اکھ کمزور انسان ییٚمہِ سکوٗلُک سیلبس ڈسکس۔ ییٚمہِ سکوٗلُک سیلبس ڈسکس کرنُک حق چھُ، ییٚتٮ۪ن چھِ اَسہِ محترم اساتذہ صاحبہ، ییٚتٮ۪ن چھِ باقٕے استاد بِہِتھ، یہِ چھُ یِمنٕے حق۔ یُس ییٚتہِ ہسٹری آسہِ پرناوان، أمِس چھُ یہِ حق ڈِسایڈ کرُن اتھ ہسٹری ہٕنٛدِ بُکہِ منٛز کُس چیٖز چھُ کمزور، یہِ چھا بچہٕ سٕنٛدِس نفسیاتس پٮ۪ٹھ اُتران یا کِہیٖنۍ چھُنہٕ اُتران۔ یہِ چھُ أمِس ڈِسایڈ کرنُک زِ تُہۍ چھِوا ونان 5 رۄپین تہٕ 10 رۄپین پٮ۪ٹھ پرایویٹ سکوٗلن سۭتۍ دب کران، تُہۍ چھِوا پرایویٹ سکوٗل کِس استادس سۭتۍ لڑٲے ژُوان معموٗلی ٹاس لاینس پٮ۪ٹھ۔ شیخ سعدی رحمہ اللہ چھُ ونان، دپان، یُس بچہٕ نہٕ لۄکچارس پننٮ۪ن زِٹھٮ۪ن ہٕنٛدۍ تھپیر کھیٚیہِ، تٔمِس چھِ قیامت کِس صُبحس تام زِٹھٮ۪ن ہٕنٛدۍ تھپیر پٮ۪وان کھیٚنۍ۔ اور یہِ کتھ چھِ ثٲبت، یِمو تہِ بچو پننٮ۪ن، ییٚتٮ۪ن چھِ اَسہِ اُستاد کۭژاہ عزتٕچ زندگی گُزٲرِتھ أکِس بہتریٖن چیرِ پٮ۪ٹھ چھِ یِم کٲم کران، یِمو چھِ پننہِ وقتہٕ وِزِ پننٮ۪ن اُستادن ہٕنٛدۍ تھپیر ژٲلمٕتۍ۔ یِہنٛدیو مالیو چھُ ووٚنمُت اُستادن، گٔژھِو مٲرِہُکھ تٔتی۔ مگر 2024ُک یہِ مول کہِ بیٚنہِ بیکلو، أمِس چھِ معموٗلی آسان بچس چھِ تھپیر تراوان۔ کٕہٕنۍ تہِ اُستاد چھُنہٕ یوٗتاہ ظٲلِم، سُہ لایہِ کٲنٛسہِ بچس، تٔمِس چھِ تٔمِس سۭتۍ کانٛہہ ذٲتی مسلہٕ۔ تِکیٛازِ ییٚلہِ تہِ کانٛہہ اِنسان اُستاد، بحیثیت اُستاد پنٕنۍ زندگی تہٕ فرٲیض چھِ سنبھالان، یہِ چھِ فطرت، یہِ چھِ، تِکیٛازِ یہِ چھِنا پیغمبران پیش، أمِس منٛز چھِ اللہ تعالیٰ کیٛاہ تام عجیٖب و غریٖب سُہ اکھ فطرت پٲدٕ کران۔ کُنہِ ساتہٕ چھِ أمِس یہِ جذبہٕ گژھان پٲدٕ، أمِس منٛز چھِ سُہ اُستٲدی ہٕنٛز حرکت یِوان، یہِ چھِ بچس تھپیر لایان، تِکیٛازِ أمِس منٛز چھِ اکھ جذبہٕ یِوان زِ یہِ نہ گوٚژھ نہٕ اتٮ۪ن غلط روزُن کِہیٖنۍ، یہِ گوٚژھ گژھُن اتٮ۪ن ٹھیٖک۔ اور ژٕ چھُکھ یِوان، ژٕ چھُکھ أمِس نیٚبرٕ کنہِ کیمرا کران کھڑا تہٕ أمۍ سٕنٛدِس عزتس چھُکھ حملہٕ کران۔ اس عزت کے خلاف جب تک آپ حملہ بازی کرو گے، تب تک منتظر مومن جیسے ہزاروں نوجوان اچھے ذہن رکھنے والے آواز بن کر کھڑے رہیں گے۔ بہٕ اوسُس، مےٚ ٲسِو تُہۍ تَمہِ دۄہ تہِ وَنان، آز برونٛہہ 10 ؤری تہِ وَنان، ییٚمہِ ساتہٕ بہٕ کٔشیٖرِ ہِنٛدٮ۪ن مُتعدد اخبارن اوسُس لیکھان، ژٕ ہسا چھُکھ سکوٗلن ایجنٹ۔ اللہ تعالیٰ بچٲیِن، مےٚ دِیِو تُہۍ تہِ کم کم الزام۔ بہٕ روزٕ سکوٗلن ہٕنٛدٮ۪ن اُستادن ہٕنٛدِس عزتس دِفاع کران، بہٕ روزٕ ییٚتہِ کِس ایڈمنسٹریشنس دِفاع کران، تِکیٛازِ مےٚ چھِ پتہ اَسہِ نِش چھِ یِہوٚے بس اکھ یہِ تھوپ اکھ، ییٚمہِ سۭتۍ أسۍ بٔچِتھ ہٮ۪کو۔ اَسہِ نِش کُس، ییٚمہِ ورٲے، اگر بہٕ چھُس بیٚیہِ تہِ وَنان زِ سکوٗلو تہٕ ادارو ورٲے اگر قوم ویٚژھِ زِ أسۍ ہٮ۪کو ترقی یافتہٕ آسنُک دعویٰ کٔرِتھ، یہِ چھِ اکھ بیکل، یہِ چھِ اکھ مذاق اکھ۔ ؤلِو، یُس یہِ اَسہِ اکھ پانہٕ ؤنۍ ملال دٲری چھِ سکوٗل وۄستادن، سکوٗل انتظامیہس تہٕ پیرنٹن درمیان، یہِ ملال دٲری چھِ سٲرٕے ختم کرٕنۍ، تِکیازِ اَسہِ چھِ اتھس اتھ رلٲوِتھ، اَسہِ چھِ اکھ أکِس اتھٕ واس کٔرِتھ یتھ چیٖزس فروغ دیُن زِ اَسہِ چھِ بچن منٛز تعلیٖمی فہم بیدار کرُن۔ اَسہِ چھِ پننٮ۪ن علاقن منٛز یتھ چیٖزس کمپٹِشن لاگُن زِ نیٖٹس کۭتیاہ گژھن کالِفاے، UGC ییٖتیاہ تہِ ایگزام، کمپٹیٹِو ایگزام مُلکی چھِ گژھان، تِم بین الاقوامی سکالرشپ کۭتیاہن بچن چھِ میلان، کۭتیاہن مُلکن منٛز، کۭتیاہن لیبارٹرین منٛز سٲنۍ بچہِ بحیثیت محقق کٲم کران۔ یِمن چیٖزن منٛز چھِ علاقن منٛز پروگرام کرٕنۍ۔ تعلیٖم چھِ ییٖژاہ ضروٗری زِ اگر والدین 5 رۄپین پٮ۪ٹھ چھِ لڑٲے کران، مگر میٲنۍ عقیٖدٕ چھِ، ؤلِو پننہِ بکوچ کٕنو، یِمن بچن دِمو تعلیٖم۔ ؤلِو پننہِ بکوچ کٕنو، یِمن بچن دِمو تعلیٖم۔ یِم بکوچ کٕننہِ چھِ یِوان عظیٖم ذہنن سمجھ، أمۍ کیٛاہ ووٚن۔ یہِ چھِنہٕ، اللہ تعالیٰ بچٲیِن، کانٛہہ کٕنہِ نہٕ بکوٹ، تیوٗتاہ چھِنہٕ کانٛہہ غُربت چھِنہٕ ییٚتہِ کٔشیٖرِ منٛز۔ اللہ تعالیٰ بچٲیِن، یِمن سکوٗلن ہُنٛد أنٛدرِم حالت ونہٕ بہٕ، ییٚتہِ چھِ آسان خبر کۭتیاہ یتیٖم بچہِ مُفت پران، ییٚتہِ چھِ آسان خبر کۭتیاہ غریٖب بچہِ ژھۄپہٕ کٔرِتھٕے مُفت پران۔ یہِ چھا ضروٗری وۄنۍ سوشل میڈیاہس پٮ۪ٹھ ترٛاوو کٲنٛسہِ ہُنٛد بوٗتھ، فیس تہٕ یا باقٕے تٔمۍ سُنٛد فوٹو تہٕ لُکھ ونن، آ، یہِ سکوٗل ایمز ناوُک سکوٗل چھِ ییٖژاہ خدمت کران۔ وۄنۍ زن چھِ کانٛہہ ادارٕ خاموشی سانٕے پنُن سفر کران، مگر اتھ سفرس ٲسِو کُنہِ ساتہٕ محسوٗس تہِ کران، یہِ سفر کوتاہ پُرکھٹن حالاتو مٔنٛزۍ پکان، أمِس چیئرمینس کۭتیاہ چیلنجز، یہِ سکوٗل ٹیٖچر یُس پیرنٹ صُبحٲے 8 بجے اوس شۄنٛگِتھ، پرائیویٹ سکوٗل ایمزُک ٹیٖچر اوس صُبحٲے 8 بجہِ بٲگۍ ییٚتہِ سُہ پروگرامٕچ تیٲری کران۔ یہِ احساس کہِ کُس کرِ؟ یُس پیرنٹ نہٕ یہِ احساس کرِ، آپ کا بچہ کل آپ کو قتل ضرور کرے گا۔ ژٕ چھُکھا مےٚ ونان پُلوٲمِس منٛز مٲرۍ بچن موج؟ ژٕ چھُکھا مےٚ ونان سرینگرس منٛز کوٚر قٲتلان حملہٕ مٲلِس پٮ۪ٹھ؟ کرِ نا؟ تربیت عام تو ہے جوہر قابل ہی نہیں۔ ژےٚ کر دیُتُتھ پرائیویٹ سکوٗل اُستادس سپورٹ؟ ژےٚ کر ووٚنُتھ أمِس نیر مارُن تٔمِس پرٲنِس اسلافن ہٕنٛدۍ پٲٹھۍ، یِتھ کٔنۍ تِہُنٛد طریٖقہٕ اوس، تِم ٲسۍ ونان گژھ مٲرِتھ کھٮ۪ن۔ ژےٚ کر کوٚرُتھ تیُتھ رویہ اختیار؟ ژےٚ چھِ آسان وُنہِ معموٗلی گژھنَے کینٛہہ، ژٕ چھُکھ آسان بیوٗٹھمُت نال پورِ اَڈَس منٛز، فلٲنۍ چیئرمین ہسا کوٚر یِتھ کٔنٮ۪تھ، آز ہسا چھِ 200 رۄپیہِ کھٲلمٕتۍ فیٖسَس۔ فیٖسَس کھسی، کِتابَن کھسی، آپ کو پڑھانا ہے کسی بھی حالت میں۔ ییٚمِس ٹیٖچرَس چھُ نَرِ تھایمَژٕ بنٛد، أمِس چھُ معموٗلی آسان گژھنَے، لڑایہِ چھُ وۄتھان۔ ٹیٖچرَس ترٛٲیِو نَرِ یَلہٕ، أمِس دِیِو ہَتھ۔ 100% اختیار جو اسے کرنا ہے، أمِس تَگہِ پانَے کَنٮ۪ن شیپ دِنۍ، أمِس تَگہِ پانَے سورُے کینٛہہ سنبھالُن۔ مگر یہِ ما چھِ صحیح زِ تُہۍ چھِو یِوان سکوٗلن منٛز غنڈہ گردی کرنہِ، تُہۍ چھِو یِوان سکوٗلن منٛز اُستادن تہٕ باقٕے انتظامیُک مِزاز خراب کرنہِ؟ یِم کتھٕ آسن واریاہن مِزازن خلاف، لیکن الحمدللہ 2024 منٛز چھِ قوم میانٮ۪ن یِمن کتھن منٛز بالکل اتفاق تھاوان۔ اور ییٖژاہ تہِ مےٚ فون کالز چھِ یِوان انٹلیکچُولن ہٕنٛز، بہتریٖن دٮ۪ماغن ہٕنٛز، تِم چھِ خدا کی قسم، مےٚ کوٚر اوترٕ ییٚمہِ ساتہٕ مےٚ یہِ لفظ کوٚر استعمال ٹاؤن ہالس منٛز زِ بکہٕ وچہِ کٕنو، مےٚ ٲسۍ شامس آیہِ مےٚ کم سے کم درجن واد فون پیرنٹن ہٕنٛدۍ، دوٚپُکھ أسۍ حظ چھِ تیار وۄنۍ پننٮ۪ن بچن ہٕنٛز زٔمیٖن کٕننہٕ خٲطرٕ، مگر یِم کرناوہوکھ أسۍ کُنہِ مُقامس تام واتناوہوکھ۔ لگہِ کتھ یہِ زٔمیٖن، لگہِ کتھ یہِ زِراعت؟ یِمن 100-100 کنال زٔمیٖن چھِ، بچہِ چھِ، تِم چھِ بِچارٕ نیٚٹھ کران۔ شرم ہے ان انسانوں کے لیے، سُہ چھُنہ سانہِ خٲطرٕ المیہ؟ سُہ چھُنہ سانہِ خٲطرٕ ذلت تہٕ رسوٲیی زِ 100 کنال انسان سُنٛد بچہِ آسہِ نیٚٹھ کران، 100 کنال انسان سُنٛد بچہِ آسہِ، تٔمِس آسہِ نہٕ وتہِ پکان، تٔمِس آسہِ نہٕ ہوٚتٮ۪ن دُکاندار پژان، تٔمِس سۭتۍ آسہِ نہٕ کانٛہہ کتھ کران، تٔمِس نِش اپوزِٹ ہاوٕ بہٕ یِم لُکھ ییٚتہِ شیڈن منٛز ٲسۍ بسان، تِہنٛدۍ بچہِ چھِ وٕنکیٚنس ڈِفرنٹ قلم دان سنبھٲلِتھ، تِہنٛدۍ بچہِ چھِ وٕنکیٚنس ڈِفرنٹ کُرسین تہٕ قلمن ہٕنٛدِس یتھ منصبس پٮ۪ٹھ، اور تِم چھِ قومس قیادت سنبھالان۔ بہٕ چھُس تِہنٛدٮ۪ن والدینن سلوٹ کران۔ یتھ قومس منٛز کُن ماجو، بہٕ چھُس تِمن ماجن سلام کران یِمو سۄن کُن کنن ہُنٛد، بچن دِژٕکھ تعلیٖم۔ بہٕ چھُس تِمن والدینن سلام کران یِمن لتن ہُنٛد ماز وتن لاریو، تِمو دِژ تعلیٖم و تربیت۔ اور بہٕ چھُس یِمن ادارن ونان، خدا کی قسم، بہٕ ہٮ۪کو یُتُے ؤنِتھ زِ أسۍ، مطلب، یِم میانہِ خیالٕکۍ چھِ، أسۍ ونو تُہنٛدِس قیادتس زُو۔ اَسہِ چھِ تۄہہِ سۭتۍ اُمید، اور انشاءاللہ، انشاءاللہ، وۄنۍ کیٛاہ کٔرِو تُہۍ اَمہِ کھۄتہٕ؟ اَکہِ طرفہٕ چھُو تۄہہِ طائفُک مٲدان تہٕ لگاوان چھِ کَنہِ، بیٚکہِ طرفہٕ چھُو تُہۍ پَنٕنۍ ہِمت مضبوٗط تھٲوِتھ، بیٚیہِ پَنُن تعلیٖمی آپریشن جٲری تھٲوِتھ۔ اَتھ مضبوٗطی چھِنہٕ مےٚ نِش الفاظ شاید کِہیٖنۍ، یہ آبِ زر سے لکھنے کے قابل ہے۔ اَتھ مضبوٗطی سۭتۍ چھِنہٕ بالکل اَسہِ، شاید سٲنۍ وفادٲری چھِ کمزور، سٲنۍ الفاظ چھِ کمزور، سون حُسنِ ظن چھُ کمزور، سون اَتھ متعلق تعریٖف تہٕ تمہیٖد چھِ کمزور، مگر ہمت چھِنہٕ ہارٕنۍ کِہیٖنۍ۔ ییٖتیٛاہ تہِ میٲنۍ دوست ایوانِ صدارت سے لے کر یوٚتامَتھ میٲنۍ عزیٖز بحیثیت ییٚتہِ اُستاد کٲم چھِ سنبھالان، ہمت ہٲرۍزیو نہٕ کِہیٖنۍ۔ بچہِ چھِنہٕ یَلہٕ ترٛاوُن کِہیٖنۍ۔ یَتھ قومَس منٛز چھِ یہِ جہالت کُنہِ وُنہِ طریٖقہٕ نٮ۪بر کَڑٕنۍ۔ ہمت چھِنہٕ ہارٕنۍ کِہیٖنۍ۔ اور بہٕ چھُس ییٚتہِ پٮ۪ٹھ تِمن میٖڈیا سۭتۍ، تِمن اِنسانن یِم نام نہاد میٖڈیا چھِ، حتیٰ کہِ مےٚ چھُ انتہٲیی صحافتُک احترام۔ صحافتٕے چھِ ترجمٲنی ہُنٛد اکھ رُت ناو، صحافتٕے چھِ عبادتُک اکھ رُت ناو۔ مگر تِمن سۭتۍ چھِ مےٚ ییٚتہِ پٮ۪ٹھ یہِ پیغام درٕج کرُن ضروٗری، اور بہٕ چھُس ہر ادارٕ پٮ۪ٹھ یہِ پیغام تِمن دِوان زِ سکوٗل کٮ۪ن انتظٲمی مسلن منٛز مہ ٲسِو انٹرفیئر کران کِہیٖنۍ۔ پرائیویٹ سکوٗل کِس اُستادس متعلق مہ ٲسِو پنٕنۍ یہِ کمزور زبان استعمال کران کِہیٖنۍ۔ آپ کی اوقات ہے کیا؟ تۄہہِ چھوا ییٖژاہ اوقات تۄہہِ تَگیو سکوٗلُک سیلبس ڈِسایڈ کرُن؟ تۄہہِ چھوا یوٗتاہ اوقات تۄہہِ تَگیو سکوٗل کِس اُستاد سُنٛد میجرمنٹ أمۍ سٕنٛدِ مُقامُک تُلُن؟ تۄہہِ چھوا یوٗتاہ وقار زِ سکوٗلٕچ یہِ کٲم کار یُس خوٗنس تہٕ عٲرقس کُنُے کٔرِتھ یِمو چھِ آسان کٔرمٕژ؟ صُبحٲے چھِ آسان، تَمہِ ساتہٕ ٲسۍ أسۍ وُنہِ سٲری شۄنٛگتھٕے، ییٚمہِ ساتہٕ ٹیٖچر یور ٲسۍ وٲتمٕتۍ۔ ییٚمہِ ساتہٕ یِم کورٮ۪ن چھِ زیادٕ چیلنجز آسان، صُبحٲے چھِ گرِ بانہٕ چھلٕنۍ، تَمہِ پتہٕ چھِ باقٕے چینج، تَمہِ پتہٕ سکوٗلس منٛز پنُن ڈریس کوڈ، پتہٕ اصٕل پٲٹھۍ تیار گٔژھِتھ چھِ سکوٗلس منٛز کٲم کار ریڈی۔ یِمن چیٖزن ہُنٛد تہِ چھُ احساس تھاوُن۔ یِم چھِنہٕ تیٖتیٛاہ لمہٕ تہِ نِوان ییٚتہِ کِہیٖنۍ، یِم چھِنہٕ کرورن ہٕنٛز کرور زینان ییٚتہِ کِہیٖنۍ، بلکہِ یِم چھِ قومس منٛز محمد عربی صلی اللہ علیہ وسلم سٕنٛدِس تتھ حُکمس تعمیٖل کٔرِتھ، یُس حُکم اقرا عربٕکۍ سرزمیٖن پٮ۪ٹھ درٛاو اور کائناتس منٛز سجاو تعلیٖمی دربار۔ یہِ دُنیا اوس دربدر، اگر کانٛہہ تعلیٖمی دعویٰ کرِ، اَسہِ کیٛازِ گٔے مُسلمانن منٛز، کیٛازِ چھِ وٕنکیٚس غُربت، مُسلمانن منٛز کیٛازِ چیلنجز، مُسلمانن منٛز کیٛازِ چھِ مُصیٖبت؟ اَتھ چھُ اَکُے وٲحد مسلہٕ یُس اَسہِ تعلیٖم و تربیت منٛز پتھ درٛاے۔ بہٕ بیٚکہِ تعلیٖم ہٕنٛدِ خٲطرٕ، بہٕ بیٚکہِ ایمز کہِ انسٹیوٹ کہِ ادارٕ خٲطرٕ، بہٕ بیٚچھِ یِمن بچن ہٕنٛدِ خٲطرٕ، بہٕ یہِ تہِ کرٕ، بہٕ تُلن سورُے انتظامیہ سۭتۍ، یہِ تہِ کرو تہِ کرو یِمن بچن ہٕنٛدِ خٲطرٕ۔ اور والدینن چھُس بہٕ ونان، رۄبِ کعبہ کی قسم، رۄبِ کعبہ کی قسم، یِم وۄستادہ چھِ تُہنٛدۍ تِتھۍ شیٚہِلۍ کُلۍ، یہِ انتظامیہ چھُ تُہُنٛد تیوٗتاہ شیٚہِلۍ کُل، یِم ہا چھِ تُہنٛدٮ۪ن بچن ڈاکٹر بناوان، یِم ہا چھِ تُہنٛدٮ۪ن بچن پروفیسر، لیکچرر، پرٛٮ۪تھ کُنہِ چیٖزٕچ طرح تہٕ شیپ دِوان۔ ییٖژاہ چھِ منافقت یتھ قومس منٛز زِ سکوٗلس چھِ کانٛہہ تہِ زنٛگ کڑنہٕ خٲطرٕ تیار، اُستادس چھِ کانٛہہ تہِ عزت گِراونہٕ خٲطرٕ تیار۔ اس لیے میانیو گوٚبرو، تُہۍ چھِو واریاہ لۄکٕٹۍ، کینٛہہ کتھٕ آسن نہٕ تۄہہِ یِوان سمجھ تہِ کِہیٖنۍ۔ البتہ خۄدایَن دِنو تۄہہِ عظیٖم فہم، تۄہہِ بنٲونو ییٚمہِ قومٕکۍ رٕتۍ لیڈر، تۄہہِ بنٲونو ییٚمہِ قومٕکۍ رٕتۍ افسر تہٕ ڈاکٹر تہٕ انجینئر، اور تِتھۍ رٕتۍ انسان یِم یتھ قومس منٛز شیٚہِلۍ کُلۍ بنن۔ ییٚمہِ ساتہٕ سٲنۍ یا تُہنٛدۍ والدین ییٚمہِ دُنیا نیرن، تِم گژھن قبرِ منٛز تہِ سکوٗن پرٛاوٕنۍ تُہنٛدِ کردار سۭتۍ۔ تیُتھ کردار، کردار میانہِ سۭتۍ نرماوتن ستمگر۔ یہِ ستمگر گوٚژھ نرمُن، تیُتھ گوٚژھ تُہُنٛد کردار آسُن۔ پننٮ۪ن والدینن تہِ ٲسۍزیو گرِ سمجھاوان، پننٮ۪ن وۄستادن سۭتۍ ٲسۍزیو بڑٕ حُسنِ سلوٗک کران، بڑٕ ادب کران۔ اور یُس موبایلٕچ بٮ۪مٲرۍ چھِ لٔجمٕژ، امہِ موبایلہٕ منٛز چھُ نیرُن نٮ۪بر۔ اور یہِ پیرنٹ کیٛاہ کھالہِ میٲنِس وۄستادس یہِ رٹہٕ زِ میون بچہِ چھُ فلٲنۍ چیٖزس منٛز کمزور۔ 4 چھِ آسان، یِتھ کٔنۍ پرنسپل صٲب تہِ ٲسۍ ییٚتٮ۪ن ذِکِر کران، 4 چھِ آسان بجنے، بچہِ چھُ واتان گرٕ، أمِس چھِ کران موبایلَس حوالہٕ۔ اور أمِس مٲلِس ماجہِ چھا پتہ یہِ بچہِ کٔژَن مُلکَن منٛز چھُ کوٚرمُت کینٛژھو ویب سایٹو اغوا؟ أمِس چھا پتہ یہِ میون بچہِ کپٲرۍ کپٲرۍ چھُ، یہِ چھا امریکہس منٛز اغوا گوٚمُت، یہِ کتھ گیمہِ منٛز چھُ اغوا گوٚمُت، یہِ کتھ خطرناک زارس منٛز چھُ اغوا گوٚمُت؟ پتہٕ ییٚلہِ یہِ أمِس گرِ چھُ اُلٹہٕ گژھان یہِ بچہِ، یِوان چھُ یہِ سکوٗلس حملہٕ کرنہِ۔ مےٚ حظ ترٛایو ایمزس منٛز بچہِ، خاص نہٕ پرناوان کِہیٖنۍ۔ سُہ کُس سکوٗل آسہِ ییٚتہِ نہٕ خاص آسان پرناوان کِہیٖنۍ؟ سُہ کُس ٹیٖچر آسہِ یُس نہٕ پنٕنۍ محنت تہٕ پنُن عٲرق برونٛہہ کنہِ تھاوِ کِہیٖنۍ؟ ہر کانٛہہ ٹیٖچر، ہر کانٛہہ سکوٗل چھُ اتھ معاملس منٛز محنت کران، مگر کمزوری چھِ صرف یتھ دورس منٛز 2024 منٛز پیرنٹن ہٕنٛز، پیرنٹن ہٕنٛز یُس تہِ یِمو یاجہِ گٔلِس پٮ۪ٹھ نِندٕر چھِ ترٲومٕژ۔ بہٕ چھُسو ونان، ؤلِو، اگر قوم چھُو تشکیٖل دیُن، ؤلِو یِمن ٹیٖچرن کٔرِو سپورٹ۔ اگر قوم چھُو تشکیٖل دیُن، ییٚتہِ یتھ ایمز کِس یُس یہِ ادارٕ چھُ، ییٚتہِ چھِ گردِ منٛز چھُ شفا۔ بچن ؤنِو یتھ گردِ منٛز چھُ شفا۔ اور یہِ شفا ییٚلہِ تۄہہِ حٲصِل گژھیو، یِم ما بنن رۄب سٕنٛدِ عظمتُک قسم رٕتۍ انسان، یِم ما ہٮ۪کن یتھ قومس وفادٲری نکھٕ وٲلِتھ، یِم ما ہٮ۪کن اسہِ یتھ یِروٕنۍ نایہِ بوٚٹھ لٲگِتھ ییٚمہِ مُصیبت منٛز کٔڑِتھ، یُس مُصیبت تہٕ تاون اسہِ کوٹھن وٕنکیٚنس پیوٚمُت چھُ۔ اور توے چھُس بہٕ ونان والدینن فردن فردن، نِلہس منٛز ییٖتیٛاہ تہِ والدین یتھ ادارس سۭتۍ جُڑِتھ چھِ، اگر تِم تہِ مےٚ بوزان آسن زِ بہٕ چھُسو گُلۍ گنڈان، مہٕ کٔرِو سکوٗلن سۭتۍ اختلاف، مہٕ کٔرِو ٹیٖچرن سۭتۍ۔ اگر کانٛہہ شکایت چھو توقعاتن پٮ۪ٹھ، سکوٗل کِس ٹیبلس پٮ۪ٹھ ٲسۍزیو ترٛاوان۔ کانٛہہ تہِ شکایت چھو پرنسپل صٲبنِس دفترس منٛز ٲسۍزیو ترٛاوان۔ کانٛہہ تہِ شکایت چھو، بالکل ٲسۍزیو کران ادبن تہٕ احترامن ادارٕ کِس انتظامیہس تامتھ واتناونٕچ کوٗشش۔ مگر یہِ لِچگی متہٕ ٲسۍتو کران سوشل میڈیا استعمال، نیٚبرٕ کنٮ۪تھ استعمال۔ امہِ سۭتۍ کیٛاہ گوٚو؟ امہِ سۭتۍ گٔے اکھ غلط میسیج قومس منٛز۔ امہِ سۭتۍ چھِ اکھ، یُس یژھان اوس یہِ ایجوکیشن سسٹم گوٚژھ خراب گژھُن، یُس یژھان اوس زِ غریٖب سُنٛد بچہِ گوٚژھ نہٕ پرُن، تٔمِس گٔے دروازٕ یَلہٕ، تٔمِس میوٗل اندر اژنس موقعہٕ۔ مگر بہٕ چھُس، کیٛاہ چھُ مےٚ طاہر صٲب بِہِتھ، یِم تہِ چھِ اکھ بہتریٖن مضبوٗط آواز کٔشیٖرِ ہٕنٛز، یا ییٖتیٛاہ تہِ مےٚ بوزان آسن، خۄداے سٕنٛدِ پاس یِمن چیٖزن پٮ۪ٹھ روٗزِو مضبوٗط۔ مےٚ چھُس یوٗٹیوٗبرن خلاف کتھ کران، مےٚ چھِ دُنہِچ دۄہس ساس دھمکی یِوان۔ بہٕ چھُس، سُہ چھُنہٕ کانٛہہ انسان یُس تہِ سوشل میڈیاہس، مےٚ چھُس تَمے ساتہٕ تتھ رِیَکشن دِوان۔ مگر یہِ چھِ مےٚ اَکٕے درد زِ سکوٗلن تہٕ بچن تہٕ اُستادن خلاف اگر کانٛہہ تہِ آواز بدتمیٖزی ہٕنٛز آسہِ، انشاءاللہ، انشاءاللہ، بہٕ اگر اتھ متعلق شہیٖد تہِ گژھِ، مجھے فخر ہے اس معاملے میں۔ بہٕ روزٕ اتھ متعلق کتھ کران، بہٕ روزٕ اتھ متعلق ونان۔ انشاءاللہ، انشاءاللہ، ایمز کہِ ادارٕ کہِ ییٚمہِ مضبوٗط سٹیج پٮ۪ٹھ، ییٚمہِ مضبوٗط پلیٹ فارم پٮ۪ٹھ گٔے آز اتھ قومس اکھ میسیج اکھ زِ والدینن، بچن تہٕ اُستادن درمیان یُس رشتہٕ چھُ، یہِ رشتہٕ چھُ بحال کرُن، یہِ رشتہٕ چھُ مضبوٗط کرُن۔ اور پیرنٹ گژھِ ہفتس منٛز سکوٗل وِزِٹ کرُن، یہِ گژھِ ادبن تہٕ احترامن سکوٗل ٹیٖچرن سۭتۍ، انتظامیہ سۭتۍ پنُن طریٖقہٕ تہٕ کردار پیش کرُن۔ تُہۍ وٕچھِو، ییٚمِس اُستادس تہِ حوصلہٕ افزٲیی سپدِ، یتھ انتظامیہس تہِ حوصلہٕ افزٲیی سپدِ، ییٚلہِ نہٕ یِم یتھ قومس گُل پھۄلراوان، مےٚ رٔٹۍزیو، مےٚ کٔرۍزیو نالس تھپھ، دٔپۍزیو فلٲنۍ ادارن کٔر اسہِ سۭتۍ غدٲری۔ یُس تہِ سکوٗل بنان چھُ، اتھ چار دیوٲری منٛز چھُ آسان اکھ کاز اکھ، اکھ مِشن اکھ، یتھ مِشنس منٛز پانہٕ ؤنۍ ڈِسکشن چھِ آسان کران، أسۍ کرو یِتھ کٔنٮ۪تھ۔ ییٚتٮ۪ن چھِ یہِ اکھ ادارٕ اکھ، یِم چھِ آسان تُہنٛدِ چھُٹی گژھنہٕ پتہٕ، چھُٹین دوران، چھُٹی برونٛہہ پانہٕ ؤنۍ سمان تہِ پانہٕ ؤنۍ ڈِسکشن کران، یِم چیلنج چھِ بچن منٛز گژھِ یہِ آسُن، یا لیٹسٹ چھِ ایجوکیشنس منٛز یِم پالسیٖز، یِم کِتھ کٔنۍ کرو ییٚتٮ۪ن انو استعمالس منٛز تہٕ بچہِ پکناووکھ برونٛہہ۔ اس لیے میانیو گوٚبرو، اللہ تعالیٰ تھٲینو سلامت۔ تۄہہِ چھو واریاہ زیادٕ محنت کرٕنۍ، تۄہہِ چھُو چوب تہِ رٹٕنۍ، کُنہِ ساتہٕ آسنو یِم ٹیٖچر لایان تہِ، کٕہٕنۍ تہِ غم چھُنہٕ۔ یُس بچہِ پننٮ۪ن والدینن ونہِ یا سوشل میڈیاہس پٮ۪ٹھ یِم ڈرامہ کرِ، سُہ ہیٚکہِ نہٕ برونٛہہ پٔکِتھ قطعاً تہِ کِہیٖنۍ۔ بلکہِ یُس بچہِ پننٮ۪ن وۄستادن ہٕنٛدۍ تھپیر کھیٚیہِ، پننٮ۪ن وۄستادن ہُنٛد روب کھیٚیہِ، انشاءاللہ، انشاءاللہ پگاہ ٲسِو تُہۍ وایٹ کوٹ لٲگِتھ، تُہۍ ٲسِو پگاہ بلیک کوٹ لٲگِتھ بحیثیت منصف، تُہۍ ٲسِو پگاہ ڈِفرنٹ کالرس استعمال کٔرِتھ قومس قیادت سنبھالان۔ رب العالمینس چھِ دعا، رۄبا، یُس یہِ ییٚتٮ۪ن یہِ اکھ موٚٹھ چھِ یِمن بچن ہٕنٛز، یِہوٚے بنٲوزِ ییٚمہِ علاقٕچ قیادت۔ خدایا، اسہِ بچاو ان پڑھن ہٕنٛز قیادت نِش۔ رب العالمینا، اسہِ بچاو جٲہلن ہٕنٛز لیڈرشپ نِش۔ اسہِ بناوُکھ ایمز کہِ ییٚمہِ ادارٕ منٛزٕے نیرن اسہِ لیڈر، یِم پٹن کانسٹِچُونسی رِپریزنٹ کرن، یِم گلمرگ کانسٹِچُونسی منٛز قیادت سنبھالن، یِم پٹنہٕ کِس ہسپتالس منٛز بحیثیت ڈاکٹرز آسن، یِم سٲنِس تحصیلس منٛز پگاہ بحیثیت تحصیلدار آسن، یِم SDM Patan آسن۔ یِہے چھُ میون خواب، توے چھُس بہٕ سوشل میڈیاہس پٮ۪ٹھ بار بار قومس سۭتۍ، تتھ طاقتس سۭتۍ لڑان، یِم قومس منٛز بچن چھِ گمراہ کران۔ اور انشاءاللہ، انشاءاللہ سورُے گژھِ ٹھیٖک۔ مےٚ روزِ اُمید، یِم تہِ پیرنٹل پروگرام چھِ گژھان، یِم تہِ پیرنٹ مےٚ ایمزٕکۍ بوزان آسن، تِم کرن انشاءاللہ پننِس پانس آز یہِ اصلاح زِ نا، یتھ ادارس ہا چھِ وفادٲری واپس دِنۍ، یِم ہا چھِ سانٮ۪ن بچن دۄہس کھۄنہِ کھۄنہِ للہٕ ؤیِتھ، یِم ہا چھِ سانٮ۪ن بچن ہٕنٛز کمزوری وۄتھنس بیٚہنس منٛز سورُے کینٛہہ برداشت کٔرِتھ۔ 200 رۄپین تہٕ 300 رۄپین چھِنہٕ بچہِ یِوان پالنہٕ، یُس تُہۍ فیٖس چھِو دِوان۔ بہٕ چھُس والدینن ونان، بلکہِ یُس یِم سانہِ یِم، ییٚتٮ۪ن چھِ میڈمہٕ، ییٚتٮ۪ن چھِ اُستاد، باقٕے یِتھ کٔنۍ یِم پالان چھِ، یہِ چھِ اکھ محمد عربی صلی اللہ علیہ وسلم سٕنٛدِ پیغام مُطٲبِق اکھ وفادٲری۔ یہِ چھِ یتھ قومس سۭتۍ اکھ ہمدردی، یہِ چھِ اکھ درد اکھ، یُس یِم سٲری یِکوَٹہٕ مُشترکہٕ بٲنٛٹِتھ چھِ کھٮ۪وان۔ رب العالمین کٔرِنۍ یِمن وۄستادن ہٕنٛز یہِ محنت تہِ قبوٗل، یُس یُس چیئرمین صٲبٕنۍ یہِ کوٗشِش چھِ، یہِ تہِ کٔرِن اللہ تعالیٰ قبوٗل۔ تۄہہِ بچن تہِ تھٲینو اللہ تعالیٰ سلامت۔ تُہۍ ٲسِو ییٚمے قومٕکۍ پگاہ تیُتھ أچھ گاش، یُس أچھ گاش اَسہِ اللہ تعالیٰ بچٲوِن کانٛہہ تہِ ٹھوکر لگنہٕ نِش رُکایہِ۔ اور تُہۍ ٲسِو پگاہ ییٚمہِ قومہٕ نٮ۪بر مُلکس بین الاقوامی سطحس پٮ۪ٹھ ییٚمہِ کتھِ ہُنٛد دعویٰ ہٮ۪تھ زِ آؤ میں تمہیں بتاتا ہوں تقدیرِ امم کیا ہے۔ یِمنٕے کتھن سۭتۍ دِیِو پننِس میزبان منتظر مومنس اجازت۔ السلام علیکم ورحمۃ اللہ۔